أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا والذين هادوا والنصارى والصابئين من آمن بالله واليوم الآخر وعمل صالحا فلهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. إن الذين آمنوا، پٔزۍ پٲٹھۍ یِمو لوٗکو ایمان اوٚن، والذين هادوا، بیٚیہِ یِم یہوٗدۍ چھِ، والنصارى، بیٚیہِ نصارى، والصابئين، بیٚیہِ یِم صابئین چھِ، یِمو ساروی منٛز من آمن بالله، یُس ایمان چھِ تھاوان اللہ تعالیٰ ہس پٮ۪ٹھ، والیوم الآخر، بیٚیہِ پٔتمِس دۄہس پٮ۪ٹھ، وعمل صالحا، بیٚیہِ چھِ رٕژ عملہٕ کران، فلهم أجرهم عند ربهم، تِہنٛدِ خٲطرٕ چھِ تِہنٛز موٚزوٗرۍ تِہنٛدِس پروردگارس نِش، ولا خوف عليهم، تِمن آسہِ نہٕ کانٛہہ خوف، ولا هم يحزنون، نہ آسہِ کانٛہہ غم۔ اللہ تعالیٰ ہن یُس یہوٗدٮ۪ن متعلق بیان کوٚر کہِ یہوٗد چھِ سۄ جماعت یِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز ناراضگی چھِ، یِم انبیاء کرام علیہ الصلوۃ والسلام شہیٖد کٔرۍ یِمو یہوٗدیو، توراتس منٛز کوٚرُکھ رد و بدل، ییٚمہِ موٗجوٗب یِم اللہ تعالیٰ سٕنٛدِ ناراضگی ہٕنٛدۍ مستحق سپدے۔ یتھ آیہِ کریٖمس منٛز چھُ اللہ تعالیٰ تمام انسانن، یُس تہِ کانٛہہ تہِ مذہب تھاوان چھِ، تِمن اگر خیال گژھِ، کیٛاہ اگر أسۍ ایمان انو، یِم اَسہِ پٔتِم گۄناہ چھِ گٔمٕتۍ، ییٚمہِ موٗجوٗب اللہ تعالیٰ اَسہِ ناراض چھُ، چاہے پتہٕ سُہ یہوٗدۍ ٲسِن یا عیٖسٲے ٲسِن یا کُنہِ تہِ مذہبُک مانن وول آسہِ، تٔمِس آسہِ ذہنس منٛز کہِ مےٚ چھِ پننِس طریٖقس منٛز اللہ تعالیٰ سٕنٛز نافرمٲنی کٔرمٕژ، وۄنۍ اگر بہٕ ایمان وول سپدیوس، اللہ تعالیٰ کرِ مےٚ پٔتِم معاف؟ رۄب سُنٛد معاملہٕ کیٛاہ آسہِ مےٚ سۭتۍ؟ نمبر 1۔ نمبر 2، یہوٗدٮ۪ن چھِ پننہِ جایہِ اکھ خیال کہِ أسۍ چھِ ساروی کھۄتہٕ بٔڑ بار سۄ جماعت یُس خۄدایَس نِش پسنٛدیٖدہ چھِ، خۄدایَس نزدیٖک۔ اَسہِ بغٲر چھُنہٕ بیٚیہِ کانٛہہ خۄدایَس ٹٲٹھۍ۔ رۄب چھُ تِہُنٛد رد کران۔ گۄڈٕنیُک نظریات، دوٚیِم نظریات، دۄشوٕنی متعلق یتھ منٛز جواب دِوان اللہ تعالیٰ، یِم ایمان وٲلۍ آسن، بیٚیہِ یہوٗدۍ، ہادو گٔے یِم حضرت موسیٰ علیہ الصلوۃ والسلامس مانان چھِ، یِمن أسۍ یہوٗدۍ چھِ ونان۔ والنصارى، نصارى گٔے نصرٲنۍ، یِمن نصران چھِ ونان، یِم حضرت عیسیٰ علیہ الصلوۃ والسلامس مانان چھِ۔ والصابئين، یہِ چھِ جمع صابی۔ صابی چھِ، اتھ متعلق چھِ واریاہ آرا تہٕ واریاہ راے، مفسرن ہٕنٛدۍ مختلف نظریات۔ کینٛہہ چھِ ونان، یِم ہسا گٔے تِم، یِم کلمہٕ چھِ پران مگر کٲنٛسہِ نبیَس چھِنہٕ مانان، فطرتس پٮ۪ٹھ چھِ۔ اور کینٛہہ چھِ ونان، یِم ہسا چھِ آتش پرست۔ کینٛہہ چھِ ونان، صابی گوٚو بددیٖن، یُس پنُن طریٖقہٕ ترٛاوان چھِ۔ یِتھ پٲٹھۍ زن کہِ نبی کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ یِم تہِ ایمان ٲسۍ انان، مُشرِک ٲسۍ ونان، ہے، یہِ ہسا بنیو صابی، یہِ گوٚو صابی بٔنِتھ۔ کیٛاہ بنیو؟ صابی، یعنی پنُن یُس یِہُنٛد نظریات اوس، دیٖن اوس، مذہب اوس، سُہ ترٛوو یِمو، یِمو کوٚر نوٚوُے طریٖقہٕ اختیار۔ مُراد چھِ کانٛہہ تہِ نظریاتُک ٲسِن، اللہ تعالیٰ چھُ بیان کران، من آمن، یِمو منٛز یُس تہِ کانٛہہ ایمان انہِ، باللہ، کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ والیوم الآخر، ٲخرت کِس دۄہس پٮ۪ٹھ، پٔتمِس دۄہس پٮ۪ٹھ، مُراد قیامت۔ وعمل صالحا، بیٚیہِ کرِ رٕژ عملہٕ۔ ترٛٮ۪ن چیٖز چھِ یَتھ بیان اللہ تعالیٰ کران۔ ترٛےٚ چیٖز گٔژھۍ أکِس اِنسانَس اندر آسٕنۍ۔ نمبر 1 گوٚژھ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان، دوٚیِم آخرتس پٮ۪ٹھ ایمان، ترٛیٚیِم اعمالِ صالحہ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان چھُ ییٚتٮ۪س اجمال۔ مجمل بیان کوٚرمُت۔ تفصیٖل چھُ قرآنس منٛز باقین جاین۔ رۄبس پٮ۪ٹھ ایمان، اتھ منٛز چھُ یِوان آخرتس، یہِ فرشتن پٮ۪ٹھ تہِ ایمان، انبیاء کرام علیہ الصلوۃ والسلام پٮ۪ٹھ ایمان تہِ انُن، تہٕ خصوصاً ٲخری پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان انُن۔ گویا کہِ ییٚمیُک مطلب گوٚو، یُس اللہ تعالیٰ ہس پٮ۪ٹھ ایمان تھایہِ، تمام نبیَن پٮ۪ٹھ ایمان تھایہِ، خصوصاً حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ٲخری نبی آو، والیوم الآخر، بیٚیہِ تھایہِ ٲخرس پٮ۪ٹھ ایمان کہِ مےٚ ہسا چھُ مرنہٕ پتہٕ اللہ تعالیٰ ہس برونٛٹھ کُن حٲضِر، دُنیہکٮ۪ن اعمالن متعلق چھُ مےٚ پگاہ حساب کتاب دیُن۔ وعمل صالحا، ییٚمِس شخصس خۄدایس پٮ۪ٹھ ایمان آسہِ، آخرتس پٮ۪ٹھ یقین آسہِ، ترٛیٚیِم چیٖز گژھِ تٔمِس دُنیاہس منٛز پٲدٕ، سُہ ہسا کرِ رٕژ عملہٕ۔ کیٛاہ کرِ؟ رٕژ عملہٕ۔ اللہ تعالیٰ بیان کران، فلہم اجرہم عند ربہم، تِہُنٛد موٚزوٗرۍ چھِ تِہنٛدِس پروردگارس نِش، یُس اللہ تعالیٰ قیامتہٕ کہِ دۄہ دِیَکھ۔ ولا خوف علیہم ولا ہم یحزنون، تِمن آسہِ نہٕ دُنیاہس منٛز کُنہِ قٕسمُک خوف، نہ آسہِ کُنہِ قٕسمُک غم، نہ آسہِ کُنہِ قٕسمُک غم۔ یتھ منٛز چھُ اللہ تعالیٰ بیان کران، یِم ایمان وٲلۍ آسن، یہوٗد، نصارا تہٕ صابین، یِمو منٛز یُس ایمان انہِ۔ حالانکہ گۄڈٕنیُک چھُ تذکر اللہ تعالیٰ بیان کران ایمان والٮ۪ن۔ ایمان والے گۄڈٕنِکۍ پٮ۪ٹھٕے ایمان اوٚنمُت چھُ، تیٚلہِ کیٛازِ آو یہِ اتھ جماعت سان بیان کرنہٕ؟ اللہ تعالیٰ گوٚژھ ونُن، یِم یہوٗد چھِ، یِم نصرٲنۍ چھِ، یِم کُنہِ مذہبس سۭتۍ تعلقات وٲلۍ چھِ، تِمن پٮ۪ٹھ، تِمو منٛز یُس تہِ شخص ایمان انہِ، یُس تہِ شخص، یہِ چھُ صحیح، مگر اتھ منٛز چھُ اللہ تعالیٰ ایمان والٮ۪ن تہِ انان، یُس ایمان وول ایمان انہِ۔ امیُک مقصد کیٛاہ چھُ؟ مفسرین جواب دِوان، یِتھ پٲٹھۍ زن بادشاہ کُنہِ وِزِ کانٛہہ اعلان چھُ کران، میون قانوٗن چھُ سارنٕے بوزُن، سُہ پتہٕ میون موافق ٲسِن یا میون مُخٲلف ٲسِن۔ حالانکہ تتہِ چھُنہٕ آسان موافقس بوزناوُن کینٛہہ، یُس سُہ قانوٗن مانان چھُ، سُہ چھُ امہِ موٗجوٗب انان تاکہِ یُس نہٕ مانان آسہِ، تٔمِس گژھِ یقیٖن، نہ، مےٚ تہِ پزِ مانُن، مےٚ تہِ پزِ۔ ونُن چھُ آسان مُخٲلفس، مگر ضمناً چھِ پننِس موافقہٕ سُنٛد تذکرٕ تہِ کرنہٕ یِوان۔ ٹھیٖک یِتھے پٲٹھۍ چھُ اللہ تعالیٰ بیان کران، مُسلمان چھِ مُسلمانٕے، مگر ہۄتھ جماعتس منٛز آو اننہٕ تاکہِ تِمن گوٚژھ یہِ ذہنس منٛز روزُن کہِ رۄب چھُ ایمان والٮ۪ن تہِ خطاب کران۔ دوٚیِم چیٖز، ایمان وٲلۍ تہِ ما بِگڑن کُنہِ ساتہٕ؟ کانٛہہ مومِن چھُنہ کُنہِ ساتہٕ مُسلمان آسان، أمِس ما گژھِ خیال کُنہِ ساتہٕ بہٕ چھُس خاص کانٛہہ نفر اللہ تعالیٰ ہَس نِش؟ رۄب چھُ بیان کران، خۄدایَس نِش چھِنہٕ کٲنٛسہِ کانٛہہ قرابت، کانٛہہ رِشتہٕ دٲری۔ رۄبَس نِش چھِنہٕ اجر ییٚمہِ موٗجوٗب کہِ یہِ چھُ اعلیٰ خاندانُک، یہِ چھُ بنہِ خاندانُک، یہِ چھُ ریل فیملی سۭتۍ، یہِ چھُ فلٲنۍ وطنس سۭتۍ، فلٲنۍ مُلکس سۭتۍ۔ رۄب چھُ رد کران، ایمان والیو، تُہۍ تہِ چھِو تیٚلی مےٚ نِش قابلِ قبوٗل ییٚلہِ تۄہہِ ایمان مُکمل۔ یہِ چھُنہٕ خاص مُسلمانس خٲطرٕ کینٛہہ، بلکہِ رۄب چھُ بیان کران یہوٗدیس تہِ، اے یہوٗدی، خطاب کران حضور صلی اللہ علیہ وسلم یہوٗدین، یِم مدیٖنٕکۍ والٮ۪ن بسن وٲلۍ ٲسۍ، اے یہوٗدیو، اگر تُہۍ تہِ ایمان أنِو، تیٚلہِ گژھِ تُہُنٛد معاملہٕ تہِ خۄدایَس نِش تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أکِس مُسلمانَس سۭتۍ معاملہٕ۔ ٹھیٖک یِتھَے پٲٹھۍ کانٛہہ نصرٲنۍ ٲسِن یا کانٛہہ بیٚیہِ کُنہِ مذہبَس سۭتۍ تعلق تھاوَن وول ٲسِن، اللہ تعالیٰ چھُ یَتھ منٛز اَکھ تعلیٖم دِوان، خۄدایَس نِش چھُنہٕ نسب خاندان چلان۔ ان اکرمکم عند اللہ اتقاکم، تُہنٛدِ منٛز چھُ ساروی کھۄتہٕ عزت وول خۄدایَس نِش سُہ یُس ساروی کھۄتہٕ خوفِ خۄدا آسہِ تھاوان۔ ییٚمِس خوف آسہِ، سُہ اگر پتہٕ گۄڈٕ یہوٗد آسہِ، پتہٕ بنہِ مُسلمان، گۄڈٕ بیٚیہِ کُنہِ مذہبس سۭتۍ تعلق تھاوَن وول، پتہٕ بنہِ مُسلمان، تٔمِس آسہِ خوف۔ بیٛاکھ آسہِ یپٲرۍ مُسلمان، تٔمِس آسہِ نہٕ تیوٗت خوف تقویٰ اعلیٰ۔ اللہ تعالیٰ چھُ ییٚمِس گریڈ ہیوٚر کھالان کہِ یہِ ہسا اوس گۄڈٕ بددیٖن، بیٚیِس مذہبس سۭتۍ تعلق تھاوَن وول، مگر أمۍ بنوو پنُن ایمان، ایمان ہُرُن، ہُریو أمِس، اعمالِ صالحہ کٔرِن۔ یپٲرۍ چھُ بیٛاکھ مُسلمان جدی امجدی، نسلی مُسلمان، مگر یہِ چھُ کمزور، یہِ چھُنہٕ اعمال کران۔ رۄبس نِش چھِ زیادٕ موٚزوٗر ہُمِس شخصس یُس نوٚو مُسلمان بنیو، مگر برونٛہہ کُن چھُ ایمانس منٛز اعلیٰ پکان، برونٛہہ برونٛہہ پکان۔ دوٚیِم چیٖز چھُ یتھ منٛز اللہ تعالیٰ تعلیٖم دِوان، یِم تہِ پتھ کُن مذہب سپدے اسلام دیٖن، سُہ اوس تمہِ وِزِ قبوٗل ییٚمہِ وِزِ تِہُنٛد زمانہٕ اوس۔ یہوٗدۍ ٲسۍ تمہِ وِزِ مُسلمان، یُس تمہِ وِزِ ایمان اَنہِ حضرت موسیٰ علیہ الصلوۃ، سُہ اوس مُسلمان۔ حضرت موسیٰ ہس پتہٕ آو حضرت عیسیٰ علیہ الصلوۃ والسلام۔ وۄنۍ آو وننہٕ أکِس نفرس، ژےٚ ہسا چھُے حضرت موسیٰ مانُن، مگر وٕنکٮ۪ن چھُ ژےٚ سُہ طریٖقہٕ اختیار کرُن، یُس طریٖقہٕ ہٮ۪تھ آیہِ حضرت عیسیٰ علیہ الصلوۃ۔ اگر ژےٚ موسیٰ مونُتھ مگر عیسیٰ علیہ السلام مونُکھ نہٕ، تیٚلہِ چھُکھ نہٕ مُسلمان۔ حضرت عیسیٰ ہس پتہٕ آو ٲخری نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آو وننہٕ أکِس شخصس، ژےٚ چھُے حضرت موسیٰ علیہ الصلوۃ والسلام تہِ مانُن، حضرت عیسیٰ علیہ الصلوۃ والسلام تہِ مانُن، مگر طریٖقہٕ چلی حضرت محمد رسول اللہ۔ اگر کانٛہہ شخص حضرت موسیٰ چھُ مانان، حضرت عیسیٰ علیہ الصلوۃ والسلام چھُ مانان، مگر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ مانان، یتھ قرآن چہِ آیہِ مطابق سُہ چھُنہٕ مُسلمان۔ اور بیٚیہِ جایہِ چھُ اللہ تعالیٰ تفصیٖل بیان کران، ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ یُس اسلام بغٲر بیٚیہِ کانٛہہ مذہب ژھانڈِ، سُہ چھُنہٕ قبوٗل، قابلِ قبوٗل چھُ۔ ان الدین عند اللہ الاسلام۔ اگر دیٖن چھُ کانٛہہ، سُہ چھُ دیٖن قبوٗل خۄداے سُنٛد دیٖنِ اسلام۔ اللہ تعالیٰ کٔرِنۍ اَسہِ ایٖمانِ کامل عطا۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے انبیاء کرام علیہ السلام ایٖمان اننُک توفیٖق اور نبی کریم صلی اللہ علیہ وسلم سُنٛد طریٖقس پٮ۪ٹھ عمل کرُن توفیٖق۔ وآخر دعوانا ان الحمد للہ۔